السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، بیٚیہِ اَکہِ لَٹہِ سَمکھے اللہ تعالیٰ ہَن نٔے تختی منٛز۔ تختی نمبر 5 چھِ آز پَرٕنۍ حروفِ لیٖن۔ حروفِ لیٖن چھِ زٕ، اَکھ چھِ واو لیٖن، بیٚیہِ چھِ یا لیٖن۔ یہِ چھُو تۄہہِ یاد تھاوُن۔ حروفِ لیٖن چھِ زٕ، اَکھ چھِ واو لیٖن، بیٚیہِ چھِ یا لیٖن۔ یہِ چھُ تھاوُن تۄہہِ دھیان۔ حروفِ لیٖن کیٛاہ گوٚو، یہِ وَنو تۄہہِ بہٕ وٕنۍ۔ تُہۍ تھٲیِو دھیان یوکُن، أسۍ پَرو تختی، یَتھ منٛز تَرِ اَسہِ پانَے اِنشاء اللہ سَمٕجھ سورُے۔ وٕچھ سا قوٲعدَس منٛز کیٛاہ چھِ لیکھِتھ۔ حروفِ لین دو ہے، واو لین اور یا لین۔ واو ساکن سے پہلے زبر ہو، اگر واو ساکن برونٛہہ، واو ساکن گوٚو واوَس پٮ۪ٹھ اگر جزم آسہِ، یہِ چھُ بَنان واو ساکن۔ مےٚ چھُ تۄہہِ ووٚنمُت اوترٕ تہِ، یَتھ حروٗفَس پٮ۪ٹھ جزم چھُ آسان، سُہ چھُ بَنان ساکن، تَتھ حروٗفَس چھِ أسۍ پَتہٕ ناو دِوان، یہِ ہسا چھُ اَمیُک ساکن۔ یعنی جیسے را ساکن، ہاں، یِتھَے کٔنۍ میٖم ساکن، چھُنہ ٹھیٖک؟ یِتھَے کٔنۍ چھِ واو ساکن، یہِ چھُ تۄہہِ دھیان تھاوُن۔ اور یا ساکن گوٚو، یاہَس پٮ۪ٹھ چھُ جزم، یہِ چھِ وَنان یا ساکن، ٹھیٖک چھا؟ بیٚیہِ وَنہٕ بہٕ، واو ساکن گوٚو یَتھ واوَس پٮ۪ٹھ جزم آسہِ، تَتھ چھِ وَنان واو ساکن، یا ساکن گوٚو یَتھ یاہَس پٮ۪ٹھ جزم آسہِ، تَتھ چھِ وَنان یا ساکن۔ اگر واو ساکنہٕ برونٛہہ، واو ساکن کیٛاہ گوٚو قٲیدٕ؟ اگر واو ساکنہٕ برونٛہہ کیٛاہ آسہِ؟ زبر آسہِ، زبر آسہِ، زبر آسہِ، کیٛاہ آسہِ؟ زبر آسہِ۔ تیٚلہِ ہسا چھِ، ہاں، واو ساکن سے پہلے زبر ہو یا ساکن سے پہلے زیر ہو، یا ساکن سے، اگر وۄنۍ یا ساکنہٕ برونٛہہ کیٛاہ آسہِ؟ زیر آسہِ، یا ساکنہٕ برونٛہہ زیر آسہِ، واو ساکنہٕ برونٛہہ زبر آسہِ، یا ساکنہٕ برونٛہہ زیر آسہِ، تیٚلہِ چھِ وَنان أسۍ، یہِ ہسا چھُ، تھاو سا دھیان، ٹھٔہر، وٕچھ سا، اگر یہِ گوٚو یِتھ کٔنۍ، یہِ گوٚو یِتھ کٔنۍ، وٕچھ سا، یا ساکن برونٛٹھ کیٛاہ آسہِ؟ زیر آسہِ۔ واو ساکن برونٛہہ کیٛاہ آسہِ؟ زبر آسہِ۔ تیٚلہِ چھِ وَنان أسۍ، یہِ ہسا چھِ حروفِ لیٖن یِمن، ٹھیٖک چھا؟ ان دو حروفوں کو نرم آواز کے ساتھ جلدی ادا کریں۔ یِم چھِ یِوان جلدی ادا کرنہٕ، ادا چھِ کَرٕنۍ۔ حروفِ لین بھی معروف آواز سے پڑھے جاتے ہیں۔ یِم تہِ چھِ پٮ۪وان معروف، نرم آواز سان پَرٕنۍ اَسہِ، ٹھیٖک چھا؟ وۄنۍ پَرو أسۍ اِنشاء اللہ حروفِ لیٖن کِتھ کٔنۍ چھِ أسۍ پَرُن۔ ہمزہ واو زبر اَو، زیٹھراوُن چھُنہٕ کینٛہہ، ژھوٚٹ ژھوٚٹ پَرُن۔ ہمزہ واو زبر اَو، با واو زبر بَو، تا واو زبر تَو، ثا واو زبر ثَو۔ ثا ہاو بہٕ بیٚیہِ، یہِ بار بار چھُ یہِ ہاوُن پٮ۪وان تَمہِ موٗجوٗب تاکہِ، تَوَے چھُ فیس کیم اَننُک مقصد چھُ یِہوٚے تاکہِ تُہۍ بار بار وٕچھِو تُہۍ یہِ۔ ثا چھِ یِتھ کٔنۍ ادا کران، ثا واو زبر ثَو۔ لاسٹٕچ آواز تہِ گٔژھ نیرٕنۍ یِتھٲے کٔنۍ، یِتھ کٔنۍ گۄڈٕنِچ آواز چھِ اَسہِ نیران۔ ٹھٔہرِو أکِس۔ تہٕ بہٕ اوسُس عرض کران، ثا واو زبر ثَو، یعنی گۄڈٕنِچ آواز تہِ گٔژھ نیرٕنۍ سیم، لاسٹٕچ آواز تہِ کیٛاہ گٔژھ نیرٕنۍ سیم۔ تہٕ اَمہِ پَتہٕ چھِ أسۍ پَران جیم واو زبر جَو، حا واو زبر حَو، حا، حا، حا۔ یہِ گوٚژھ نہٕ ہُتھ ہا سۭتۍ رَلُن کینٛہہ، یُس یہِ ہا چھُنہ أسۍ پَران، یہِ ہا۔ یہِ گوٚژھ نہٕ اَتھ ہا سۭتۍ رَلُن کینٛہہ، یہِ ہا۔ یہِ چھُ حروفِ حلقی ہا، ٹھیٖک چھا؟ سُہ تہِ چھُ حروفِ حلقی، سُہ چھُ أسۍ گوٚب کھالان، سیٖن پٮ۪ٹھ کھالان۔ خا واو زبر خَو، دال واو زبر دَو، ذال واو زبر ذَو۔ ثا تہٕ ذال ووٚن مےٚ أکسٕے جایہِ چھِ پَرُن۔ ثا، ذال، ثا، ذال۔ اور ذال چھُ کہِ یہِ زال، کُس زال؟ أکہِ یہِ زال۔ یہِ زال چھُ، یہِ چھُ زا، یہِ چھُ زا، یہِ چھُنہٕ سختی سان کران۔ زا، زا، زا۔ ٹھیٖک چھُ۔ ذال واو زبر ذَو، را واو زبر رَو، زا واو زبر زَو، سیٖن واو زبر سَو، شیٖن واو زبر شَو، صاد واو زبر صَو، صاد واو زبر صَو گوٚژھ نہٕ گژھُن کینٛہہ، سیٖنٕچ آواز گٔژھ نہٕ نیرٕنۍ کینٛہہ، بلکہِ صاد واو زبر صَو گوٚژھ نیرُن، صَو۔ ضاد واو زبر ضَو، طا واو زبر طَو، ظا واو زبر ظَو، عین واو زبر عَو، غین واو زبر غَو، فا واو زبر فَو۔ فا ووٚن مےٚ کِتھ کٔنۍ چھُ پَرُن؟ فا، فا، فا۔ وُڈ زٕ گٔژھۍ نہٕ رَلٕنۍ کینٛہہ۔ فا چھُنہٕ پَرُن کینٛہہ، فا یِتھ کٔنۍ چھُنہٕ پَرُن کینٛہہ، بلکہِ چھُ پَرُن فا۔ ؤٹھُک تٔری ہُنٛد حِصہٕ بیٚیہِ پیٚٹھِم دَنٛد۔ فا۔ فا واو زبر فَو، قاف واو زبر قَو، کاف واو زبر کَو، لام واو زبر لَو، میٖم واو زبر مَو، نوٗن واو زبر نَو، واو واو زبر وَو، ہا واو زبر ہَو، ہمزہ واو زبر اَو، یا واو زبر یَو۔ وۄنۍ چھِ مشق أسۍ کَرٕنۍ ماشاء اللہ۔ مشقہِ منٛز تَریو تۄہہِ اِنشاء اللہ اَصٕل پٲٹھۍ سَمٕجھ۔ ہمزہ واو زبر اَو، فا زیر فِ، اَو فِ، حا واو زبر حَو، لام زبر لَ، حَو لَ، صاد واو زبر صَو، میٖم پیش مُ، صَو مُ، سیٖن واو زبر سو۔ وٕچھ سا، صادس تہٕ ساہس کیٛاہ فرق چھِ؟ یہِ چھِ پران صاد واو زبر سو، سیٖن واو زبر سو، سو، یہِ گوٚو سو، سو، یہِ گوٚو سو، یہِ گوٚو سو، سو، سو۔ دھیان تھاوو۔ فا زبر ف، سوف۔ کاف واو زبر کو، ثا زبر ث، را زبر ر، کو، ث، ر۔ شیٖن زبر ش، را واو زبر رو، ہا پیش ہُ، شروہ۔ یا کھڑ زبر یا، قاف واو زبر قو، میٖم زیر می، یا قومی۔ میٖم واو زبر مو، ہمزہ الٹا پیش او، دال زبر د، تا پیش تو، موءودۃ۔ ٹھیٖک چھا؟ تھٲیِو سا دھیان۔ ہاں۔ یُتُے چھُ ماشاء اللہ۔ أوف حول، أوف حول، صوم، سوف، کوثر، شروہ، یا قوم، موءودۃ۔ تو أزکِس لیکچرس منٛز یُتُے۔ اگر کانٛہہ بوے یتھ لیکچرس منٛز نوٚو چھُ، تٔمِس چھُس بہٕ گُزٲرِش کران سُہ گژھِ پٔتمٮ۪ن لیکچرن پٮ۪ٹھ، تاکہِ سُہ وٕچھِ تتٮ۪ن تمام ویٖڈیو۔ اگر فیس بُک پیجس پٮ۪ٹھ تُہۍ وٕچھان چھِو، تتٮ۪ن مُمکِن چھُ ہیٚکہِ نیٖرِتھ، نہ ہیٚکہِ نیٖرِتھ۔ تۄہہِ یِنو أتھۍ، اگر نہٕ فیس بُک فالو چھُو تۄہہِ کوٚرمُت کِہیٖنۍ، تُہۍ اگر ہیٚکِو ویٖڈیوَس منٛز تہِ، تَتہِ وٕچھِو سٲری ویٖڈیو۔ یا اگر تُہۍ یَژھان چھُو یوٗٹیوٗب چَنلہِ ذٔریعہٕ یِم وٕچھِنۍ، تیٚلہِ چھُ لِنک فیس بُک پیجَس پٮ۪ٹھ کَنۍ، یُس یِمَن ٹایٹل بار چھُ، اَتھ منٛز چھِ دِتھ لِنک فیس بُک چَنلہِ ہٕنٛز، تُہۍ ہیٚکِو تور گٔژھِتھ، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ ماشاء اللہ تَتھ لِنک پٮ۪ٹھ کِلِک کٔرِتھ اور تُہۍ ہیٚکِو تِم سٲری ویٖڈیو وٕچھِتھ۔ اَمہِ برونٛٹھ تہِ چھِ ماشاء اللہ اُردو زبٲنۍ منٛز سٲری یِم لیکچر اپلوڈ کٔرمٕتۍ، تَتٮ۪ن تہِ ہیٚکِو تُہۍ، اگر برونٛہہ یَژھان آسہِ پَکُن کانٛہہ، بہتر چھُ تُہۍ پٔکِو ییٚتھۍ لیکچر سیٖریٖز سۭتۍ، تاکہِ تۄہہِ یِیِو بہتریٖن طریٖقَس منٛز سَمٕجھ۔ ٹھیٖک چھُ، زیادٕ کھۄتہٕ زیادٕ بیٚیہِ شِیر کَرُن، باقیَن تام واتناوُن خۄداے سٕنٛدِ رضا خٲطرٕ۔ کوئی دنیا کا غرض نہیں ہے، دُنیہٕچ کٕہٕنۍ تہِ غرض چھُنہٕ، بلکہِ اَسہِ چھُ غرض کہِ سون خۄدا گوٚژھ اَسہِ رٲضۍ گژھُن ییٚمہِ پَرنہٕ ذٔریعہٕ، تاکہِ بیسِک وۄنۍ چھُ قرآن ہیٚچھنہٕ خٲطرٕ چھُ بیسِک ہیٚچھُن ضروٗری۔ اور اَمہِ موٗجوٗب چھِ اَسہِ ماشاء اللہ یِم قوٲعد ہیٚچھِنۍ ضروٗری۔ اور قوٲعد ییٚلہِ تَمہِ ساتہٕ ہیٚچھو، ییٚمہِ ساتہٕ أسۍ دھیان سان پَرو اور دھیان سان، دھیان دِتھ پَرو اور پَتہٕ اِنشاء اللہ یی سَمٕجھ تہِ اَصٕل پٲٹھۍ۔ تہٕ أزکِس لیکچرس منٛز اِنشاء اللہ یُتُے، بیٚیہِ سَمکھو اِنشاء اللہ نیکسٹ لیکچرس منٛز۔ تیوٗت کال خدا حافظ، السلام علیکم۔